بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھُ اَسہِ کوسچن نمبر 8 کرُن۔ کوسچن نمبر 8، ایٚگزرسایز 8.1، چیپٹر چھُ یہِ، مطلب، ایٚگزرسایز 8.1، چیپٹر چھُ ٹرگنومیٹری أسۍ پران۔ تہٕ یَتھ کوسچنَس منٛز چھُ لیکھان، if 3 cot A is equal to 4، اگر ہسا 3 کاٹ اے چھُ 4 برابر، 3 cot A is equal to 4، check whether، اَسہِ چھُ یہِ کَرُن چیک، یعنی اَسہِ چھُ کَڑُن لیفٹ ہینٛڈ سایڈ تہٕ رایٹ ہینٛڈ سایڈ پانہٕ ؤنۍ برابر۔ 1 plus tan square A, 1 minus tan square A, sorry, divided by 1 plus tan square A is equal to cos square A minus sine square A، اَتھ برابر۔ یعنی یہِ چھُ اَسہِ کَڑُن یَتھ برابر، یعنی 1 minus tan square A divided by 1 plus tan square A چھا برابر cos square A minus sine square A یَس۔ تیٚلہِ ییٚلہِ 3 کاٹ اے آسہِ برابر 4س۔ أسۍ لیکھو سولوٗشن۔ فِگر تہِ چھِ مےٚ تھٲومٕژ بَنٲوِتھ، پَتہٕ نَنہِ اَسہِ أتی۔ فِگرِ پٮ۪ٹھٕے وٕچھو أسۍ، پرپینڈِکیوٗلَر کُس بَنہِ تہٕ بیس کُس بَنہِ۔ أسۍ لیکھو 3 cot A is equal to، 3 cot A is equal to 4۔ تَمیُک مطلب گوٚو، دیرفور کاٹ اے نیرِ برابر اَسہِ، یہِ ترٛےٚ تارون أسۍ یَپور، یہِ نیرِ اَسہِ برابر 4 باے 3۔ ییٚلہِ کاٹ اے چھُ 4 باے 3یَس، تۄہہِ چھو پَتہ کاٹ گوٚو base by perpendicular، base by perpendicular۔ Cot A، وٕنکیٚنَس چھُ اینگل أکی ہیوٗ، اینگل چھُ یی ہیوٗ، اینگل اے۔ اَتھ اینگلَس کُس بَنہِ بیس؟ اَتھ بَنہِ یی بیس، پرپینڈِکیوٗلَر چھُس، یُس اَتھ اَپوزِٹ آسہِ۔ گوٚو یہِ بَنہِ AB by BC۔ تَمیُک مطلب گوٚو AB آسہِ برابر 4س تہٕ BC آسہِ برابر 3یَس۔ گوٚو یہِ آسہِ برابر 4س، یہِ آسہِ برابر 3یَس۔ تو یہِ سَمجھ اَصٕل پٲٹھۍ، 3 cot A is equal to 4، 3 cot A نیرِ برابر 4، یہِ 3 گژھٮ۪س ڈِوایڈ۔ چوٗنٛکہِ یِمَن دۄن چھُ پانہٕ ؤنۍ مَلٹِپلاے، 3 تَرِ یور، یہِ گژھِ ڈِوایڈ۔ کاٹ اے نیرِ برابر 4 باے 3یَس۔ سُہ گوٚو بیس باے پرپینڈِکیوٗلَر، چوٗنٛکہِ کاٹ چھُ ٹینُک آسان اَپوزِٹ، ٹین چھُ آسان برابر پرپینڈِکیوٗلَر باے بیس۔ تَمیُک مطلب گوٚو کاٹ گوٚو برابر بیس باے پرپینڈِکیوٗلَر، بیس بَنیو یُس اَتھ سۭتۍ سایڈ چھُ، یَتھ اینگلَس یُس سۭتۍ سایڈ، سُہ گٔے أمِچ بیس، گوٚو AB divided by BC، گوٚو AB نیرِ برابر 4، BC نیرِ، گوٚو AB یَس یَتھ مےٚ لیوٗکھ نا 4، گوٚو AB نیرِ برابر 4س، BC نیرِ برابر 3یَس۔ وۄنۍ لگاوو أسۍ پایتھاگورس تھیورم یوٗزِنگ PGT۔ اَتھ منٛز لگاوو أسۍ PGT۔ تَمیُک مطلب گوٚو AC square نیرِ برابر AB square plus BC square۔ اور AC square اگر أسۍ ژھوٚرُے کَڑون، یہِ نیرِ اَسہِ برابر AB گوٚو 4 سکویر پلس 3 سکویر۔ 4 سکویر گوٚو 16 پلس 3 سکویر گوٚو 9۔ 4 سکویر کیٛاہ گوٚو؟ 4 4s are 16، 3 square گوٚو 9، 16 تہٕ 9 گٔے 25۔ ژھوٚرُے AC، اگر أسۍ ژھوٚرُے AC کَڑون، سُہ نیرِ اَسہِ برابر انڈر روٗٹ 25۔ انڈر روٗٹ 25 گوٚو 5۔ گوٚو یہِ نیرِ اَسہِ پوٗرٕ ییٚمیُک ہایپوٹنیوٗز برابر 5س۔ وٕچھِو سا وۄنۍ کیٛاہ کیٛاہ چھُ اَسہِ ضوٚرَتھ۔ گوٚو اَسہِ درٛاے وۄنۍ ترٛیٚشوَے سایڈ۔ اَکھ درٛاو پرپینڈِکیوٗلَر درٛاو 3، بیس درٛاے 4، یِم زٕ ٲسۍ آلریڈی دِتھ، تہٕ یعنی ہایپوٹنیوٗز درٛاو اَسہِ 5۔ یہِ لگاوو أسۍ پایتھاگورس تھیورم۔ اَمہِ پَتہٕ وٕچھو کوسچن منٛگان کیٛاہ کیٛاہ چھُ اَسہِ۔ تِمَے تِمَے ریشو کَڑوکھ أسۍ۔ اَکھ چھُ منٛگان ٹین، بیٚیہِ چھُ منٛگان کاس، بیٚیہِ چھُ منٛگان ساین۔ گوٚو یہِ چھُ منٛگان ساین، کاس، ٹین، ترٛیٚشوَے ریشو۔ یہِ گوٚو ناو ساین اے۔ ساین اے گوٚو برابر پرپینڈِکیوٗلَر باے ہایپوٹنیوٗز۔ پرپینڈِکیوٗلَر چھُ اَسہِ BC، ہایپوٹنیوٗز چھُ AC، سُہ گوٚو برابر 3 باے 5۔ یِتھَے پٲٹھۍ چھُ کاس اے برابر، کاس اے چھُ برابر اَسہِ بیس باے ہایپوٹنیوٗز، بیس چھُ اَتہِ AB، ہایپوٹنیوٗز چھُ AC، گوٚو 4 باے 5۔ یِتھَے پٲٹھۍ وٕچھو أسۍ ٹین اے، گوٚو پرپینڈِکیوٗلَر باے بیس۔ ٹین اے چھُ برابر پرپینڈِکیوٗلَر باے بیسَس، پرپینڈِکیوٗلَر چھُ اَتہِ 3، یا BC لیکھو أسۍ گۄڈٕ، BC by AB، گوٚو 3 باے 4۔ یِم ترٛےٚ درٛاے اَسہِ ریشو۔ وۄنۍ چھُ اَسہِ کَرُن check whether 1 minus tan square A divided by 1 plus tan square A چھا برابر cos square A یَس ماینس ساین سکویر اے یَس۔ أسۍ لیکھو لیفٹ ہینڈ سایڈ الگ، رایٹ ہینڈ سایڈ الگ۔ أسۍ لیکھو لیفٹ ہینڈ سایڈ الگ، رایٹ ہینڈ سایڈ الگ۔ اَتھ ترٛاوٕ بہٕ تھوڑا لاین ہِش۔ أسۍ لیکھو ناو 1 ماینس یا ناو LHS۔ Now taking LHS۔ LHS چھُ 1 minus tan square A divided by 1 plus tan square A۔ 1 minus tan square A divided by 1 plus tan square A۔ وٕچھِو سُہ کَتھ برابر نیرِ۔ بہٕ لیکھٕ یِتھَے پٲٹھۍ أکسٕے لاینہِ منٛز۔ 1 ماینس ٹین سکویر لیکھٕ بہٕ 1، یِتھَے پٲٹھۍ ٹین سکویر اے بدلہٕ لیکھو یہِ کیٛاہ، یہِ درٛاو 3/4، 3/4ُک سکویر ڈِوایڈِڈ باے بۄنہٕ کَنہِ گوٚو 1 پٕلس ٹین سکویر اے، گوٚو 3/4ُک سکویر، گوٚو is equal to, گوٚو 1 یِتھَے پٲٹھۍ، 3یُک سکویر گوٚو 9، 4ُک سکویر گوٚو 16، 1 گوٚو یِتھَے پٲٹھۍ واپَس، ماینَس تہِ گوٚو یِتھَے پٲٹھۍ، 3یُک سکویر گوٚو 9، 4ُک سکویر گوٚو 16، ڈِوایڈِڈ باے بیٚیہِ 1 پٕلس 9 باے 16، سُہ گوٚو is equal, اگر کرٛاس مَلٹِپلاے کَرو، 16 اِنٹُو 1 گوٚو 16، ماینَس 9، 9 اِنٹُو اَمیُک بۄنہٕ کَنیُک 1 گوٚو 9، ڈِوایڈ باے 16، یہِ گوٚو بوٚڑ ڈِوایڈ، 16 پٕلس 9 ڈِوایڈ باے 16۔ تۄہہِ چھا آمُت سَمجھ ییٚتہِ کیٛاہ گوٚو کرٛاس مَلٹِپلاے؟ 16 اِنٹُو 1 گوٚو 16، 9 گژھِ أمۍ کِس بۄنہٕ کَنہِ کِس 1 سۭتۍ، بۄنہٕ کَنہِ کٮ۪ن دۄن گژھِ پانہٕ ؤنۍ۔ اَتہِ بَچہِ پَتہٕ 16 وَلو 9، تِم گٔے 7 بَٹا 16۔ پَتہٕ گوٚو 16 تہٕ 9 گٔے 25 بَٹا 16۔ یہِ 16 تہٕ یہِ 16 گژھِ کینسل أتی، کیٛازِ یہِ چھُ یَتھ تہِ ڈِنامِنیٹر، یَتھ تہِ ڈِنامِنیٹر، دۄشوَے ڈِنامِنیٹر گژھن پانہٕ کینسل۔ اگر أسۍ تِتھ پٲٹھۍ کَرو، تِتھ پٲٹھۍ تہِ گژھِ۔ اگر وۄنۍ اُلٹا پُلٹ گژھِ، تیٚلہِ کھسہِ 16 ہیوٚر، توتہِ ژھٮ۪نہِ 16 تہٕ 16۔ اَتہِ بَچیو لاسٹَس پٮ۪ٹھ 7 باے 25۔ گوٚو LHS درٛاو 7 باے 25۔ وۄنۍ نِمون أسۍ ٹیکِنگ RHS۔ تُہۍ ہیٚکِو یِتھ پٲٹھۍ تہِ لیکھِتھ یہِ پننہِ کاپی پٮ۪ٹھ، اگر تُہۍ کاپی پٮ۪ٹھ نوٹ ٲسِو بَناوان، یِتھ پٲٹھۍ ہیٚکِو تُہۍ لیکھِتھ، تُہۍ ہیٚکِو منٛزٕ باگ ییٚتہِ پٮ۪ٹھ لاین تہِ ترٛٲوِتھ، LHS لیکھِو کھوورِ سایڈٕ، RHS لیکھِو دٔچھنہِ سایڈٕ، یِم کٔرِو الگ الگ دُشوَے سالو، پَتہٕ وٕچھِو سالو کٔرِتھ کیٛاہ نیرِ۔ اگر أسۍ LHS تہِ درٛاو تی تہٕ RHS تہِ درٛاو تی، تیٚلہِ چھُ یہِ ٹھیٖک، تیٚلہِ چھُ یہِ ٹھیٖک، یِم چھِ اَتھ پانہٕ ؤنۍ برابر۔ اگر نہٕ پانہٕ ؤنۍ برابر درٛاے کِہیٖنۍ، تیٚلہِ ہٮ۪کو أسۍ نوٚو۔ وۄنۍ نِمو أسۍ RHS، cos square A minus sine square A۔ Cos square A minus sine square A۔ وٕچھو کاس سکویر اے بدلہٕ کیٛاہ لیکھو؟ کاس بدلہٕ لیکھو أسۍ 4 باے 5، مگر سکویر کھالوس گۄڈٕنٮ۪تھ، کیٛازِ یہِ چھُ کاس سکویر اے وَنان، ماینس ساین سکویر اے کیٛاہ چھُ؟ 3 باے 5۔ اَتھ تہِ چھُ کھالُن سکویر۔ 4 by 5 whole square minus 3 by 5 whole square۔ Cos square گوٚو 4 by 5 whole square, sine square A گوٚو 3 by 5 whole square۔ 4 by 5 whole square گوٚو 16 باے 25۔ 4 سکویر گوٚو 16، 5 سکویر گوٚو 25، ماینس 3 سکویر گوٚو 9، اَمیُک گوٚو بیٚیہِ 25۔ یِمن چھُ ڈِنامِنیٹر ہیوٗ، أسۍ ہٮ۪کو اَکُے بۄنہٕ کَنہِ، پٮ۪ٹھ کَنہِ ہٮ۪کو 16 ماینس 9۔ 25 ییٚتہِ تہِ، 25 ییٚتہِ تہِ، أسۍ تھاوو بۄنہٕ کَنہِ 25 اَکُے۔ سِنگل 25 تھاوو أسۍ بۄنہٕ کَنہِ، پٮ۪ٹھ کَنہِ ہٮ۪کو 16 ماینس 9۔ یِمن گژھِ دُشوَے یِتھَے پٲٹھۍ سبٹریکٹ۔ أسۍ ہٮ۪کو LCM یِمو منٛز اَکُے، یَتھ نیرِ LCM 25۔ کیٛازِ؟ یِم چھِ دُشوَے ہِوی۔ ییٚمہِ ساتہٕ دُشوَے ہِوی آسان چھِ ڈِنامِنیٹرَس منٛز، یا اگر ترٛےٚ تہِ آسان، ہِوی آسان، أسۍ تھاوان اَکُے۔ پٮ۪ٹھ کَنہِ چھِ کَران أسۍ پَتہٕ سیوٚدُے سبٹریکٹ۔ 16 والو أسۍ 9، تِم گٔے 7، بۄنہٕ کَنہِ چھِس 25 ٲسۍتھٕے۔ اگر تُہۍ وٕچھِو، LHS ییٚتہِ کٔڑتھٕے، یہِ چھُ RHS۔ LHS درٛاو 7 بٹا 25، RHS درٛاو 7 بٹا 25۔ This implies LHS is equal to RHS۔ تَمیُک مطلب گوٚو LHS چھُ RHS برابر۔ یِتھ کٔنۍ چھُ یہِ گژھان سالو یہِ کوسچن۔